السلام علیکم ورحمۃ اللہ وبرکاتہ تُہۍ وٕچھِو یَتھ کار رِکاڈِنٛگ منٛز اِنسانَس اگر غلطی گژھِ سُہ اِنسان گژھِ پَتہٕ سۄ غلطی سُدھارُن لیکِن تُہۍ بوٗزِو کار رِکاڈِنٛگ یہِ نفر کیٛاہ چھُ وَنان تۄہہِ کیٛاہ ضوٚرَتھ پیٚیہِ نوٹ کھالٕنۍ مٮ۪مبَر پاکَس پٮ۪ٹھ شرن گۄناہ چھُو تۄہہِ کوٚرمُت اَتھ کۄس دٔلیٖل چھِ شرن چھا جٲیِز یہِ نوٹ کھالُن مٮ۪مبَر پاکَس پٮ۪ٹھ چھا جٲیِز تُہۍ ؤنۍتو اَتھ چھا دٔلیٖل حضوٗرِ پاک زمانہٕ پٮ۪ٹھ أزیُک تام چھا کٲنٛسہِ کھولمُت حظ نوٚٹ اَتھ مٮ۪مبَرِ باغَس پٮ۪ٹھ نہ حظ اَتھ چھُ تُہۍ کٔرِو لُکَن برونٛٹھ کَنہِ رجوٗع تُہۍ کٔرِو میٖڈیاہَس پٮ۪ٹھ یِتھ پٲٹھۍ تۄہہِ ویٖڈیو دیُتوُ سوشَل میٖڈیاہَس تُہۍ کٔرِو رجوٗع اَسہِ سۄ کٔرِو غلطی اَتھ منٛز کیٛاہ چھُ اُمَتَس منٛز ترٛووُ نا تۄہہِ اِنتِشار اَمہِ سۭتۍ چھُ وٕچھ حظ اِنتِشار گوٚو یِتھ پٲٹھۍ عبدُل غنی صٲب تُہۍ چھُو خۄدایَن تیٚلہِ زانَن وٲلۍ کِتاب تہِ چھُو پَران تہٕ حضوٗرِ پاک صلی اللہ علیہ وسلم دورٕ پٮ۪ٹھ أزیُک تام کٔرِو تُہۍ ثٲبِت کُنہِ جایہِ چھا کُنہِ حدیٖث منٛز کُنہِ کِتابہِ منٛز کٲنٛسہِ صوٗفی بُزرگَس نِش تِمو چھُکھ نوٚٹ کھولمُت پیٖرِ پٮ۪ٹھ اگر کُنہِ جایہِ ثٲبِت اَسہِ دِتو دٔلیٖل تیٚلہِ کِتھ پٲٹھۍ کھولوٕ تۄہہِ وَن حظ ڈیٹ کَر أسۍ یِمو تُہُنٛد گَرٕ وَن حظ کَر بِہِو حظ تیٚلہِ تہِ کَرو کَتھ ہَتھ مہمان مہمانَن دِیِو نہٕ گَرٕ اِسلٲمی مَسلہٕ گَرِ کیٛاہ چھُ ژےٚ کَرُن مہمانن دِیِو نہٕ گرٕ تہِ أسۍ یِمو بطور مہمان تۄہہِ نِش مہمان گوٚو مہمانے گوٚو چشمن پٮ۪ٹھ سُہ گوٚو الگ مسلہٕ مگر یہِ چھُنہ اِسلٲمی مسلہٕ یہِ کیازِ کرو کُٹھِس منٛز اَسہِ گرِ اَدٕ حظ أتھۍ مسجِد شریٖفس منٛز کرو ییٚتہِ تۄہہِ جُمعہ چھُو پَران مسجِد شریٖفس منٛز کیاہ یہِ گوٚو مٲدانَس منٛز کرُن أتی کرو کَتھا باتھا فونس پٮ۪ٹھ کیاہ ہٮ۪کو کٔرِتھ تُہۍ حظ چھِو وَنٕنۍ حظ سٲری سَمو أسۍ کرو کَتھ تۄہہِ یِم مُفتی چھُو نہ مُفتی صٲب سٲری سٔمِو کُنہِ جایہِ أتی کرو کَتھا باتھا مارو اکھ أتی اَسہِ چھا خۄدا نِش اَسہِ لڑٲے کَرٕنۍ أسۍ کرو کَتھا باتھا أتی وٕچھو کیاہ دٔلیٖل چھِ ؤنِو حظ تُہۍ بِسمِ اللہ کٔرِتھ کَتٮ۪تھ سَمو کر سَمو کیازِ وَنان یہِ چھُ تۄہہِ ضوٚرتھ تۄہہِ چھُو سوٚمراوُن یہِ چھُ تۄہہِ ضوٚرتھ وٕچھ حظ تیٚلہِ چھُ آز چھُ نہ حظ تٕرٛہِم أسۍ حظ کرو کٲم آتھوارِ دۄہ فرؤری گۄڈنِچ آتھوار سۄ یی اَسہِ ترٛےٚ گوٚو جُمعہ ژور گٔے بَٹوار پانٛژھ چھِ یِوان فرؤری پانٛژھ فرؤری یِمو أسۍ وۄترٛالٕے أتی کرو کُنہِ مٲدانَس منٛز وۄترٛالٕے کرو کَتھ تہِ تیٚلہِ چھِ بہٕ دَپان یہِ چھُنہ پٲدٕ مسلہٕ گوٚمُت وۄترٛہلِس منٛزٕے اَتی چھُنہ یہِ مسلہٕ بَنیومُت ؤنِو حظ تُہۍ یہِ جگہ مسلہٕ وَن حظ عبدُل غنی صٲب تُہۍ یہِ جگہ کَتٮ۪تھ کرو کَتھ بہٕ کیٛازِ وَنے جاے اگر ژےٚ شوق چھی ژٕ سوٚمبر ژٕ کَر جاے کُنہِ جایہِ بیٚیہِ أنِکھ سٲری مُفتی سٲری علما مےٚ وٲژ آز واریاہ کال وَنان تُہۍ سَمِو أکسٕے جایہِ پَتہٕ وٕچھو کیٛاہ دٔلیٖل چھےٚ اَدٕ حظ تیٚلہِ کر کٲم بہٕ فونَس پٮ۪ٹھ چھا یِم مسلہٕ یِوان وَننہٕ ژےٚ وَنے بہٕ فونَس پٮ۪ٹھ چشمن پٮ۪ٹھ یہِ گوٚو تُہۍ سُمبرٲیِو سٲری مُفتی کَتٮ۪ن آسہِ زَمُن لال چوک چھُ اَمہِ خٲطرٕ سینٹر پٕلیس کَشمیٖرٕچ کَتٮ۪تھ سَمِو پَتہٕ یہِ ہسا یہِ وٕچھو کَتھ باتھ کرو أتی آمنے سامنے یہِ کیاہ خۄدا دِن نجات اَسہِ چھا کیٚنٛہہ اکھ أکِس سۭتۍ جاتی کَرٕنۍ اگر ژےٚ شوق چھُے اگر ژےٚ اِسلامٕچ دَرٕد چھے نہ تۄہہِ کَم چھُو تۄہہِ اَتھ منٛز اِسلامٕچ دَرٕد گوٚو تیٚلہِ گوٚو نیرُن بہادُر پٲٹھۍ مُجٲہِد پٲٹھۍ طاقتَس منٛز وٕچھو کیٛاہ دٔلیٖل آسہِ جہاد کَرُنے وٲجِب چھُ جہاد کَرُنے اَسہِ چھا کیٚنٛہہ شَمشیر تُلنہِ اَکھ أکِس سۭتۍ کَتھ باتھ کَرو بازرَس منٛز تَماشہٕ وٕچھَن خلق یِم بوزَن پَتہٕ حقیٖقت کیٛاہ چھِ فونَس منٛز کیٛاہ چھُکھ وَنان ژٕ مےٚ یہِ ٹھیٖک چھُ حظ وۄنۍ کَرو کٲم بٕے وَنہٕ تۄہہِ جگہ جگہ کٔرزِ پَتہٕ کٔرزِ اِنفارمیشَن پَتہٕ کٔرزِ کِتھ پٲٹھۍ آسہِ ژےٚ اِنتِظام تَمہِ مجلِس ہُنٛد کَرُن کِتھ پٲٹھۍ گژھِ رَسہٕ سُنٛد سُہ کٔرزِ مےٚ اِنفارمیشَن پَتہٕ وٕچھو کیٛاہ کَرو بہٕ چھُس جِناب تُہۍ وٕنکٮ۪سٕے دِوان اِنفارمیشَن وٕنکٮ۪نٕے وَنہٕ بہٕ جگہ وٕنکٮ۪نٕے وَن ژٕ کَر ژٕ سوٗزِ مےٚ تَمہِ ساتہٕ جگہ کٔرزِ بیٚیہِ کٔرزِ مےٚ تَمیُک بنٛدوبَس کیٛازِ ییٚمہِ ساتہٕ زٕ نَفر کُنہِ جایہِ سَمان چھُ کانٛہہ کَتھ باتھ آسہِ کَرٕنۍ تَتہِ چھُ گژھان بازے تیزَر تہِ بازے چھُ گژھان تیزَر تَمیُک تھٲیزِ دۄن کیٛاہ دٔلیٖل روزِ أسۍ نِمو تیزرٕچ ذِمہٕ دٲری أسۍ تَتھ پٮ۪ٹھ گژھِ نہٕ کانٛہہ تیزَر گژھِ نہٕ اَسہِ چھُ لڑٲے بَنان چھُ اَتھ چھُنہٕ ہیٚکہِ یِم تجرُبہٕ گٔمٕتۍ پَتھ کُن بہٕ چھُس دَپان یِم تجرُبہٕ چھِ مےٚ پَتھ کُن گٔمٕتۍ کیٛازِ ییٚلہِ مےٚ نِش تہِ کانٛہہ مَسلہٕ آسان چھُ شرعی یا بیٚیہِ کانٛہہ پَتہٕ چھُ زٕ فریٖق آسان قۄدرٔتی چھُ گژھان تیزَر لِہٰذا یہِ چھُ بین الاقوٲمی چھُنہٕ یہِ کیٚنٛہہ یہِ چھُ کایناتُک مَسلہٕ اَمہِ خٲطرٕ گوٚژھ ژےٚ سِٹیج کَرُن سینٹر پٕلیس چھِ مےٚ باسان کَشمیٖرٕچ یہِ ہسا یہِ راجدھٲنۍ چھِ شہرٕ تہٕ أتی کَرَکھ ژٕ تہٕ تَمام مُفتی ییٖزیو کِتاب أنۍزیو سارے سۭتۍ یِم تۄہہِ کِتاب آسنو بہٕ وَسہٕ یِتھَے پٲٹھۍ پھٮ۪رَن لٲگِتھ وٕچھو کیٛاہ دٔلیٖل بِسمہِ اللہ کٔرِتھ کٔرۍتو حظ آتھوار چھَنا تیٚلہِ آتھوار یۄس چھِ اَسہِ پانٛژھ فرؤری یِوان آتھوارِ دۄہ کَرو اِنشاء اللہ رحمان کَتھ
اچھا تیاری کر بہت شرعی کاؤنسل جموں کشمیر کے طرف تھی دن دعوت اس پان ون جناب شرعی کاؤنسل کس بہ کر تعارف تہد گا کم شرعی کاؤنسل کس شرح کھوتمت نخس بہ وچھا نا تھی گوڑ بہت شرح نا نخس کھوتمت چین پہ وچھا کاؤنسل کس امک ممبر وچھا بہت کیا کران کیا دلیل کس ٹھیک دری تھی کم اتس بہت ٹھیک دری تعلیم نچھ ٹھیک مدرس پورمت نچھ ٹھیک استاد زانے تعلام پورمت گیون سہ ون پیڑ پہ زنان مہن سہ لوڑ سی چوب دن فکیری ون لکھ سہ پارا بری ساری تھی دپان لال چوک سڑکہ پہ اس کیا لال چوک کر نور باغ گھو نور باغ کرو تک مدرس نور باغس گھو مدرس پہ تھی کرو کات اس اہل سنت شرعی کاؤنسل کی طرف تھی مودبان گزارش کران نفر دہ یوا پندہ یوا کہیں بول گھس لڑائی گھس حل گھس تمہیں نمو ذمہ داری تھی کرو کات کچھ مز ہان کت کر باغ پور باغ ہک بازرس مزہ روڈس پہ کت کر لال چوک روڈس پہ روڈس پہ روڈس پہ کیا کرو تیل کتن دین کت روڈ پارک پارک پارکن مز ون اور شین شین جل مسلمان ہند جذب شین کیا کر راہل گاندھی شینس مزہ تقریر کران تو اس کرو نا مذہبی راہل گاندھی دنیا کت کر دنیا شیطان کت شینس مز تو کرو نا دینی کت یہ جذب اسلام تھی فرار کر بروٹ کن یہ نشی فرار کرنے اختیار شینس پہ دہوا پتہ اتن لگن گنٹہ زو گنٹہ ٹور لگن دہ تہ ہک لگت بہت تم یس پہ دہوا شینس پہ دہمو کتن تین رجوع ممبرس بیلان مس کر غلطی مے کھول نوٹ غلطی قرآنس مجھ گیون حاجد کلام کران یہ بوز من کال فل قرآن براہی فل یتو گو مقد فنار حدیث پاک اس قرآنس پن تعویلات کر سر پن ٹھکان جہنمس مز آپ جس نے قرآن کے بارے میں اپنی رائے سے کہا وہ اپنا ٹھکانہ جہنم میں ڈھونڈے سورہ حجرات منہ آیت پڑھان تک پڑھان لوکانہ لکانہ خیر اللہ اد پن ویڈیو وچھو تو کیا پڑھان حجدن پن ویڈیو وچھو تو کیا پڑھان تین لوکانہ اس لیے اگر تھی درد چھنا امتس من گھن فساد وتن کی تھی ونو جلدی ڈیٹ کتن کرو کات بروٹ کن بروٹ کن کرو کات یہ وچھو ادبار من اگر تہز کت آئی صحیح جینون اگر تہد آئی صحیح ہمسائی چھ جائز نوٹ وغیرہ کھڑو اس کرو تھی کن رجوع یا شین وتھت سی گھر دور یہ ونکس امت انتشار شکار ونکس ساری ات من تذبذبس من دپان ہے عبد الغنی وطفی صاحبن ہسا کھوڑ نوٹ اور ام کیا کور یہ ساری امت ونکس تذبذبس من ون کیا تھو یہ شین ہور مارچس تام کم آج تیل کیا شنس من جائے تیل بہت کرو وطرال مسجد شریف من مسجد شریف من کیا کر مسجد شریف من تو مسجد شریف کیا انتظام پلوام کرو جامع مسجد شریف اکرم مسجد مز کرو لال چوک مسجد اکرم مسجد لکس پاس جمعہ پڑھان آج بڑ بار مسجد وچھو کر ڈیٹ ونکس تھی ون جواب تھی کیا ون مجھے کر ڈیٹ پان کت کر کت کر عبد الغنی صاحب سی کرو کات اگر عبد الغنی صاحب وارکار اس مثبت جواب اور اہم سا بروٹ کن کرو ملاقات تو گھو عبد الغنی صاحب نش بطور مہمان بنت اگر توری ون وترحال گھو تور تتن کرو کات اس کورمت مشورہ یہ کرو انشاء اللہ مگر ون حض کر ون حض اچھا مین چیز گرس مجھ کرو بہت دے گھر دعوت حقچ کات تک کیا تک گابر سا ہوں حقچ کت یہ شخص کڑن خلقن
بِلکُل کَڑنہٕ چھُ تیٚلہِ ؤنۍتو کَڑنہٕ چھُ شاخ کَڑُن ژےٚ چھُے نہ شوق یِمَن شاخ کَڑنہٕ خٲطرٕ شوق نہٕ اَتھ منٛز چھُنہٕ شوق چھُنہٕ شریعتَس منٛز چھُنہٕ شوقُک مداخلت ژےٚ چھُے نہ وۄنۍ درد درد چھُ یا شاخ اہن حظ یہِ چھُ اُمَتَس منٛز وٕنکیٚس فَسادُک مَسلہٕ یَتھ منٛز چھُ اَسہِ کَرُن حل یِم یہِ مَسلَے گوٚو تہٕ گوٚو کیٛازِ یہِ چھُ کَرُن حل بیٚیہِ کیٛاہ چھُ اَسہِ تیٚلہِ حظ ؤنِو تُہۍ ڈیٹ ؤنِو تیٚلہِ کانٛہہ سا ڈیٹا ؤنِو کیٚنٛہہ کِتھ پٲٹھۍ وَنہِ اَسہِ ڈیٹ ژےٚ چھُے کَرُن یہِ ہَسا یہِ اَمیُک یہِ کیٛازِ ژےٚ چھُے یہِ ہَسا یہِ تُہۍ چھُو کورُم کیٛاہ تھام اَتھ اِسلٲمی بِلکُل أسۍ چھِ شرعی کونسل پٮ۪ٹھ اِسلام آباد تیٚلہِ کَرو بیٛاکھ چیٖز حظ مرکزی جامع مسجد شریٖف چھِ جِناب علی سرینگرَس منٛز تَتی کَرو کَر کیٚنٛہہ چھُنہٕ پَرواے وٕچھو کیٛاہ کَر کَرَکھ ژٕ کِتھ پٲٹھۍ کَرَکھ یہِ گژھِ نا آسُن باضٲبطہٕ اَتھ آرڈر کَتھ پٮ۪ٹھ حظ چھُ اَسہِ حظ وۄنۍ گورمینٹَس گژھُن گۄڈٕ پٔرمِشن یِمن ما گژھِ خراب گژھُن کَتھٕے نِوان چھِ أسۍ ذِمہٕ وٲری أسۍ کیٛازِ کَرو أسۍ اگر نفر وُہ بیٚہمو أسۍ دِمو نفر وُہ سِوَل اِنسان کیٛاہ وٕچھ حظ عبدُل غنی صٲب تُہۍ حظ چھُو فرار کَرنہٕ اِختیار تُہۍ نہ حظ چھُنہٕ یَژھنٕے برونٛٹھ کُن یُن تُہۍ چھُو فرار کَرنہٕ اِختیار اگر أسۍ نفر دَگ آسوٕ شرٲیِط آسوٕ تُہۍ یِیِو نا برونٛٹھ کُن اَہن سا ؤلِو کَتھ مگر تُہۍ چھِو دَپان گۄڈٕ أنِو پٔرمِشن گۄڈٕ کٔرِو ہُہ چیٖز گۄڈٕ أنِو لیکھِتھ پٔرمِشن نہٕ مگر یہِ ہَسا یہِ چھُنہ مَسلہٕ کَرُن یہِ ہَسا یہِ حل یِتھ پٲٹھۍ گژھِ اَصٕل پٲٹھۍ مَسلَن ٹھیٖک پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ ویٖڈیو چھُو آن لاین یَتھ فیس بُکَس پٮ۪ٹھ چَلان تۄہہِ چھُو آسان جُمعہ دۄہ اَتٮ۪ن ویٖڈیو کیمرا لٔگِتھ تُہۍ چھُو پوسٹ چھُکھ تُہُنٛد کھَسان یَتھ پٮ۪ٹھ فیس بُکَس پٮ۪ٹھ یِتھٕے پٲٹھۍ تھاوو أسۍ اَتٮ۪ن لایِو تھاوو لٲگِتھ بازٕ تام ہِش ٹیلہِ کَتھ باتھ کَرو پانہٕ ؤنۍ تُہۍ وَننٕے چھُو أکسٕے جایہِ بیٚہمو اَکی نَٹہِ چٮ۪مو ترٛیش آیہِ دان تہِ چٮ۪مو یَکجا اَسہِ کَلَرٲے چھےٚ کَرٕنۍ تٔتھی کَرو کَتھ آن لاین تھاوو جٲری اِنشاء اللہ کَرو کوٗشِش تہٕ تیٚلہِ چھا آتھوار صحیح یہِ آتھوار کیٛاہ صحیح کَرٕ یہِ اَسہِ کوٚرمُت پنٛنہِ آیہِ وۄنۍ چھُ اَسہِ صرف عبدُل غنی صٲبنٕے جواب ضوٚرَتھ آتھوار کیٛاہ کَرکھ ژٕ صحیح پانَے ہیوٚتمُت وَن حظ کۄس وار تُہۍ ؤنِو حظ کۄس وار اَدٕ حظ تُہی فرمٲیتو کۄس وار تُہی فرمٲیتو کۄس وار تُہۍ أسی اَنو جج تہِ میٖڈیا تہِ اَنو أسۍ أسۍ کَرو اِنتِظام میٖڈیاہُک تہِ تۄہہِ گژھِ گُلِستان چَنَل تہِ آسٕنۍ تۄہہِ گژھن میٖڈیا وٲلۍ سٲری آسٕنۍ پانٛژھ شےٚ چَنلہٕ وٲلۍ تہِ گژھن آسٕنۍ جِناب علی تَتہِ آسہِ بھرپوٗر اِنتِظام میٖڈیاہُک مگر یہِ تُہۍ ؤنۍ تو ڈیٹ ؤنِو تُہۍ کَر کٔرِو تُہۍ ؤنۍ زیو مےٚ ڈیٹ کَر کٔرِو کیٛاہ کٔرِو مگر مےٚ گژھِ گۄڈٕ اِنفارمیشَن واتٕنۍ کاغذی طور تیٚلہِ چھُ اَسہِ گۄڈٕ تور گَرٕ یُن تُہُنٛد کاغذی طور تحریٖر نام ہٮ۪تھ گژھِ نہ آسُن باضٲبطہٕ پٔرمِشن بہٕ کِتھ پٲٹھۍ یِمہٕ اَتھ نِشَن پٔرمِشن کَتہِ اَنو گۄڈٕ ؤنۍ تو مےٚ پٔرمِشن کَتٮ۪ن ٲسۍ ییٚتہِ چھِ یِتھ پٲٹھۍ چھِ یہِ ہَسا یہِ یِتھ پٲٹھۍ چھِ پٔرمِشن حظ چھُے ژےٚ میون بہٕ ہسا فونَس پٮ۪ٹھ چھا یِوان بہٕ حظ چھُس دَپان بہٕ دِمَے لیکھِتھ تحریٖری پٔرمِشن میون لڑایہِ جگڑس روزے بلبہٕ گژھان روزے بہٕ دِمہٕ تَتھ بہٕ روزٕ ذِمہٕ دٲری کَرٕ بہٕ ژےٚ دِمہوے أسۍ 15 نفر مُفتی یعنی کِرام 18 نفر دِمہوے ژےٚ أسۍ لیکھِتھ بارہمولہٕکۍ سرینگرٕکۍ اِسلام آبادٕکۍ پُلوامِکۍ 15-18 مُفتی یعنی کِرام دِنی ژےٚ بس سند لیکھِتھ پنٛنٮ۪ن لیٹرن پیٹرن تہٕ أسۍ حظ روزو ذِمہٕ وار لڑایہِ کُنہِ قٕسمُک فساد گژھنہٕ بٔلکہِ چھِ اَسہِ کَرٕنۍ دیٖنی کَتھ یِہوے مسلہٕ چھُ اَسہِ أسۍ تہٕ ذِمہٕ دٲری چھِ تیٚلہِ کیٛاہ کَرو تُہۍ ٲسِو نا وَننہٕ أسۍ سَمہاو سٲری مۄکلٲو فِکر أکسٕے جایہِ کَرو کَتھ وۄنۍ ٲسۍ أسۍ دَپان أسۍ آیہِ أسۍ چھِ دَپان أسۍ حظ تَیار مگر تُہۍ نہٕ ٲسِو ماننٕے نہ حظ کَتہِ بہٕ چھُسے دَپان آتھوار 5 فروری نوٗر باغ حظ کَرو کَتھ مگر مےٚ دوٚپوٕ اِقرا مسجد منٛز کَرو کَتھ تُہۍ چھُو نہٕ اَمہِ خٲطرٕ تَیارٕے مےٚ ووٚن جامع مسجد منٛز کَرو کَتھ تُہۍ چھُو دَپان وۄنۍ گژھِو گۄڈٕ پٔرمِشنَس ہُپٲرۍ یَپٲرۍ تُہۍ چھُو راہی فِرار کَران أمِس اِختیار پرٛاپر چَنَل گژھِ آسٕنۍ پرٛاپر چَنَل مانے گوٚو اَکھ رَفتہٕ زَبَت گژھِ آسُن اَکھ قونوٗنی یہِ ہَسا یہِ جَوٲزِت گژھِ آسٕنۍ اَتھ منٛز گژھِ نہٕ کُنہِ تہِ جایہِ تِژھ کَتھ گژھٕنۍ ییٚتٮ۪ن خۄدایہِ نجاتَن زَدَس منٛز یِمو قونوٗنی زَدَس منٛز اِنتِشار کیٚنٛہہ گژھِ نہٕ گژھُن بہٕ کیٛاہ بہٕ چھُس وَنان کیٚنٛہہ خۄدایہِ نجات دِ کیٚنٛہہ وٕچھ حظ اِنتِشارٕچ ذِمہٕ دٲری نی نہ اَسہِ بہٕ چھُس نہٕ دَپان کُنہِ قٕسمہٕ اِنتِشار گژھِ نہٕ کیٚنٛہہ اگر اِنتِشار یہِ گرفت گژھِ سۄ گژھِ اَسہِ پٮ۪ٹھ گژھٕنۍ تۄہہِ پٮ۪ٹھ نہٕ کیٚنٛہہ تُہۍ تھوٚو اَسہِ تحریٖر وۄنۍ لیکھِتھ تُہۍ چھُو بٔری ذِمہٕ اَمہِ ساتہٕ نہ حظ ڈیٹ ؤنِو کانٛہہ تُہۍ نہٕ چھُو بیٚیہِ کِہیٖنۍ وَنان بہٕ کیٛاہ ڈیٹ دِمہٕ ژےٚ پَتہٕ یہِ تہٕ مےٚ یہِ ہَسا یہِ کُنہِ ساتہٕ مےٚ نِش اَنتٲری توٚر کیٛاہ لیکھکھ ژٕ تَتھ گۄڈٕ بہٕ کِتھ پٲٹھۍ فونَس پٮ۪ٹھ کیٛاہ ڈیٹ دِمَے بہٕ ژےٚ ٹھیٖک چھُ تیٚلہِ کَرٕ حظ بہٕ کٲم آز چھِنہٕ حظ یہِ جِناب علی آز چھُ 30 پَگاہ گوٚو 31 تہٕ تیٚلہِ حظ کَرو أسۍ کٲم أسۍ یِمو تیٚلہِ 5 فروری گۄڈٕ تُہُنٛد تحریٖر نامٕے آتھوار پَتہٕ تھاوو ژٔنٛدٕروارِ دۄہ بہٕ حظ تَمہِ
اگر تُہۍ مےٚ جواب ؤنِو بہٕ یِمہٕ نا آتھوارِ دۄہ پَتہٕ لَگہِ مےٚ دھونٛکھٕ وٕچھ حظ بہٕ واتہٕ تُہُنٛد گَرٕ پَتہٕ ٲسِو نہٕ تُہۍ تَتہِ لَگہِ دھونٛکھٕ گژھِ نہٕ مےٚ لَگُن بہٕ یِمہٕ نا اوٗرۍ تٲہِر نام ہٮ۪تھ گوٚو تیٚلہِ یِمہٕ بہٕ آتھوارِ دۄہ ضروٗر ہے آتھوارِ دۄہ آ بہٕ یِمہٕ آتھوارِ دۄہ ضروٗر مےٚ گژھِ نہٕ دھونٛکھٕ تُہۍ چھُو تُہۍ چھُو میٖر وَزِ نہ حظ مےٚ سۭتۍ آسن نَفر کِس أسۍ کَرو اَتٮ۪ن شرٲے تۄہہِ تَمہِ پَتہٕ کَرو بہٕ حظ تامیٖر اَتہِ کَرو أسۍ پانہٕ ؤنۍ کیٚنٛہہ کَتھَن ہٕنٛدۍ یِم تُہۍ شرٲیِط چھِو وَنان مِثال لَڑٲے گژھِ نہٕ جگڑٕ گژھِ نہٕ گژھُن تَمیُک کَرو أسۍ تِم شرٲیِط تہِ اَہن سا یِم چیٖز گژھن نہٕ میٖڈیا چھُو تۄہہِ وَنان سُہ تہِ دِمو أسۍ لیکھِتھ سُہ تہِ اَنو أسۍ یِم چیٖز تُہٕنٛدۍ آسَن نہ پاسِبٕل یِم چیٖز مُنٲسِب آسَن تُہٕنٛدۍ شرٲیِط تِم کَرو أسۍ سٲری قبوٗل یا کَرو تَمہِ ساتہٕ ضروٗر کَتھ تیٚلہِ حظ ووتسٕے بہٕ آتھوارِ دۄہ حظ ووتسٕے بہٕ 5 فروری بہٕ حظ واتَے اوٗرۍ